مُقدس کِتاب چھِ وَنان، میون چھُنہٕ یہِ آیڈیا، یہِ چھِ وَنان، عیسیٰ یُس مےٚ سکوٗن چھُ دِوان، بہٕ ہٮ۪کہٕ تسٕنٛدِ دٔسۍ سورُے کینٛہہ کٔرِتھ۔ بہٕ چھَس پرٛٮ۪تھ چیٖز باپتھ تیار، بہٕ چھَس سارنٕے برابر۔ میانہِ أکِس کورِ اوس، تَس ٲس شِرٕ بانَس منٛز سیٚس ٲسٕس تہٕ سۄ ٲس کٲفی بڑیمٕژ۔ سۄ کڑنہٕ وِزِ ژٔٹ نہٕ تٔمۍ تسٕنٛز پیشابٕچ پایپ تہٕ تس سۭتۍ گُزریو تٔمۍ لگ بگ 1.5 ؤری۔ پیشابٕچ پایپہِ ہٕنٛز ٹیوب ہٮ۪تھ ٲس سۄ پٔزۍ پٲٹھۍ اسپتالٕکۍ چکر لگاوان تہٕ شِرٕ بانُک انفیکشن ٲس ٹھیٖک کرناوان۔ سٮ۪ٹھاہ دوا کوٚرُن، مگر ٹھیٖک گوٚو نہٕ زانٛہہ تہِ۔ سۄ ٲس سرجری کرنہٕ نِش بچُن یژھان، اکہِ زیادٕ سنجیدٕ سرجری نِش۔ بس یی روٗد پکان۔ تہٕ پَے چھو، پرٛٮ۪تھ لٹہِ ٲس تِم کینٛہہ کران، تس اوس باسان، ییٚمہِ لٹہِ گژھِ سورُے ٹھیٖک۔ پتہٕ ٲس تسٕنٛز وۄمید بڑان تہٕ اوسُس، وۄنۍ گژھِ یہِ ختم۔ تہٕ زانان چھِو، تٔمۍ دیُت زوٚن۔ ٹھیٖک چھُ، وۄنۍ گوٚو ختم۔ تہٕ تَمہِ پتہٕ اوس بیٚیہِ کینٛہہ سپدان۔ خٲر، سۄ ٲس آڈیو بناوان میانٮ۪ن کِتابن ہٕنٛز آڈیو۔ اَوِ کِنۍ اوس تٔمۍ حال حالے پوٚرمُت۔ تَمہِ پتہٕ گٔے اکھ مٲیوٗسی بٔرِتھ کتھ تہٕ تس سۭتۍ بٮ۪مارِ سۭتۍ تہٕ کِتابہِ ہٕنٛز آڈیو پٔرِتھ ووٚن تٔمۍ، ییٚلہِ تِم حالات آیہِ، یہِ سونٛچنہٕ ورٲے، بہٕ ہٮ۪کہٕ نہٕ یِم برداشت کٔرِتھ۔ تٔمۍ ووٚن، میون گۄڈٕنیُک خیال اوس، بہٕ ہٮ۪کہٕ عیسیٰ سٕنٛدِ دٔسۍ یِنہٕ آمتِس سکوٗن دٔسۍ سورُے کینٛہہ کٔرِتھ پٔزۍ پٲٹھۍ۔ تٔمۍ ووٚن، بہٕ ہٮ۪کہٕ سورُے یہِ کٔرِتھ۔ یہِ اوس میون گۄڈٕنیُک خیال۔ بہٕ وَنو، اگر پنُن دٮ۪ماغ نوٚو کٔرِو، پانس دُکھی گژھنہٕ نِش بٔچِتھ دۄے، یہِ چھُ دُکھی اکھ آپشن۔ اگر تُہۍ دُکھی چھِو روزُن یژھان، تیٚلہِ سوٗنٛچِو تہٕ سونٛچُن گژھِ دۄکھ دِنہٕ واجٮ۪ن کتھن مُتعلق۔ مگر اگر نہٕ دُکھی چھِو یژھان گژھُن، تیٚلہِ گٔژھِو مصروٗف۔ فٲصلہٕ کٔرِو، سٮ۪ٹھاہ گوٚو۔ از رٲژ لگہٕ بہٕ پٔزۍ پٲٹھۍ پنُن دٮ۪ماغ نوٚو کرنس منٛز، پرواہ چھُنہٕ چاہے تتھ منٛز کوٗتاہ تہِ وق لگہِ۔ بہٕ سونٛچہٕ زِ بہٕ چھُس ژھۄٹھ ڈبس منٛز روزان۔ خۄداے چھُ میانہِ طرفہٕ میانہِ زندگی ہُنٛد جان منصوٗبہٕ تس نِش۔ بہٕ بناوٕ تسٕنٛدیو وعدو سۭتۍ پنُن دٮ۪ماغ نوٚو ہمیشہٕ۔ تہٕ میانہِ باپتھ چھُ یہِ سٮ۪ٹھاہ اہم، تُہۍ چھِو سمجھان زِ کینٛہہ تہِ سونٛچو۔ خٲر، بہٕ چھُس پرٛٮ۪تھ ہفتہٕ چرچ گژھان، جویس، تمہِ سۭتۍ چلہِ نہٕ کٲم۔ تۄہہِ پیٚیہِ صحیح سونٛچُن ہیٚچھُن، مقصد سان۔ مُقدس کِتاب چھِ وَنان، زوٚن دِیِو، تُہۍ چھِو زانان کیٛاہ؟ وۄنۍ چھِ سٮ۪ٹھاہ مسیحی مذہبی وَدنہٕ نِش کھوژان، کیٛازِکہِ ؤری نقلی مسیحی چھِ تِم پہاڑس پٮ۪ٹھ کھٲرِتھ تہٕ نٔوِس زمانس تہٕ تِم تہٕ وۄنۍ مسیحی مذہبی سونٛچان، زوٚن دِیِو نہٕ۔ پَے چھَو، خۄدایَن کٔر سمجھٲو یشوعس وعدٕ پٮ۪ٹھ دیٖزیو دۄہے۔ تہٕ یشوعس ووٚنُن، وعدس پٮ۪ٹھ دِزِ دۄہے تہٕ راتھ زوٚن۔ زوٚن دِنُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو سونٛچُن، سُہ پننِس دٮ۪ماغس منٛز بار بار نژاوُن تہٕ شاہ ہٮ۪وان بولُن۔ وعدٕ چھُ یِہوٚے مطلب، اگر یہِ ہِبروٗ منٛز وٕچھو، پننِس دٮ۪ماغس منٛز نژنٲوۍزیو یہِ بیٚیہِ تہٕ بیٚیہِ تہٕ مہ پیٚیہِ صُبحس یا کُنہِ جایہِ بِہِتھ، تُہۍ کٔرِو یہِ دۄہس تہٕ وقتس، پرواے چھُنہٕ چاہے ییٚلہِ تہِ کٔرِو، تہٕ 10 لٹہِ سوٗنٛچِو، بوٗلِو یہِ۔ عیسیٰ سٕنٛدِ طاقتہٕ سۭتۍ ہٮ۪کہٕ بہٕ سورُے کینٛہہ کٔرِتھ۔ پٔزۍ پٲٹھۍ ہٮ۪کہٕ کٔرِتھ سورُے کینٛہہ۔ خۄداے سٕنٛدِ اَتھٕ رٔٹۍ سۭتۍ چھُنہٕ مےٚ کینٛہہ باپتھ تہِ نامُمکِن باسان۔ مےٚ ہیٚکہِ نہٕ کانٛہہ تہِ ہارنٲوِتھ، بہٕ ہیٚکہٕ نہٕ ہار مٲنِتھ۔ بہٕ یہِ تہِ یژھٕ کٔرِتھ، بہٕ روزٕ زندگی نِش خوفزدٕ، کتھو سۭتۍ روزنہٕ شکاور۔ بہٕ چھُس رٲضی، تۄہہِ پرٛٮ۪تھ تہِ یژھِو بہٕ کرٕ تہِ۔ خۄدایا، ییٚتہِ چھُس بہٕ، ژٕ گٔنٛزراو مےٚ تہِ، بہٕ مانہٕ ہار، بہٕ چلہٕ نہٕ ترٛٲوِتھ۔ زندگی منٛز سنبھالہٕ پرٛٮ۪تھ کانٛہہ چیٖز۔ تُہۍ کٔرِو یُتھ لگاتار پرٛٮ۪تھ دۄہ، مطلب، اصل مشورٕ کِنۍ 7 دۄہن تام کٔرِو گۄڈٕ، مطلب، امہِ ہفتہٕ گژھِو تُہنٛد سونٛچ الگ، مطلب، تُہۍ سوٗنٛچِو الگ۔ لوٗکھ چھِ واریاہو چیٖزو باپتھ شکس منٛز، تہٕ شک چھُ خوفُک پِتُر بوے۔ بانہٕ چھلنہٕ باپتھ شک، پلو باپتھ شک، بربٕزس نِش گژھنہٕ باپتھ شک، ٹریفکس منٛز ڈرائیو کرنہٕ باپتھ شک۔ تۄہہِ منٛز کینٛہہ اگر ییٚتہِ خوٗبصوٗرت کمال چھِ زندگی بدلاون واجنہِ کانفرنسہِ منٛز، پتہٕ دِیِو پانس پٮ۪ٹھ زوٚن تہٕ گرٕ گژھنہٕ باپتھ تہِ روٗزِو تُہۍ شکس منٛز۔ گرٕ گژھنس منٛز چھُو شک، کیازِکہِ پَے چھُو شُرٮ۪و آسہِ ہیو نہٕ شاید کتھ مٲنمٕژ، یہِ مےٚ ووٚنمو، تہٕ بہٕ گژھٕ تور گژھنس پتہٕ ناراض۔ وۄنۍ وٕچھِو، تُہۍ کیٛاہ چھِو کران؟ تُہۍ چھِو زوٚن دِوان۔ گرٕ گٔژھِتھ بدورتاو کرنہٕ باپتھ تہٕ پتہٕ لگن تٔمِس سونٛچنہٕ، خٲر ظٲہِر چھُ امہِ سۭتۍ سپدِ نہٕ تُہنٛز زٲنی، مگر تُہۍ چھِو پانے یُتھ کران۔ یتھ منٛز چھُ شک تہٕ ہُتھ منٛز چھُ شک۔ مےٚ چھُنہٕ کُنہِ تہِ چیٖزس منٛز شک باسان۔ یہِ کرُن پیٚیہِ تتھ مُتعلق شک تھٲیِو، کیٛاہ فٲیدٕ سپدِ تہِ کرنس منٛز چھَس بہٕ۔ شکاور، ہُمہِ سۭتۍ چھُم شک۔ ییٚتہِ آسنہٕ پتہٕ چھُ ییٖتیٛاہ۔ پٔزۍ پٲٹھۍ چھُم شک، ییٚتہِ چاکلیٹ بچنہٕ باپتھ چھِ شکاور روزان۔ تتھ مُتعلق مہ روٗزِو شکاور، فٲصلہٕ کٔرِو سُہ کھیٚیِو کِہیٖنۍ نہٕ، مگر کھیوٚن نہٕ یژھان چھِو تہٕ مہ کھیٚیِو، مگر کھیوٚن چھِو یژھان تہٕ کھیٚیِو۔ بہٕ ییٖژ تہِ کتھ چھِ، اگر تُہۍ سُہ کھیوٚن یژھِو نہٕ، تہٕ کھٮ۪نٕچ ضروٗرت چھَنہٕ۔ اوہ، کھٮ۪نٕچ ژےٚ پے کیٛاہ چھُ؟ پَے چھَو سُہ مسلہٕ کیٛازِ سپُد؟ تۄہہِ مانوٕ یہِ زِ سُہ چھُ مسلہٕ۔ تۄہہِ ووٚنوٕ پانَس زِ یُتھ چھُ زِ مےٚ پیٚیہِ پرٛٮ۪تھ دۄہ اکھ چاکلیٹ کھیوٚن۔ نہ، بِلکُل نہٕ۔ ییٚتہِ نہٕ چاکلیٹ چھِ میلان، توتہِ واتنٲوِو تُہۍ، روٗزِو تُہۍ زِندٕ۔ وعدٕ چھَسو کران، تُہۍ روٗزِو بٔنِتھ۔ اگر تۄہہِ بربہٕ سٕنٛدِس دُکانَس پٮ۪ٹھ کرشمہٕ کین کٕننہٕ یِن، تۄہہِ منٛز کۭتیٛاہ دورن تہٕ بٔڑۍ پیکٹ ہٮ۪ن مٔلۍ؟ ٹھیٖک چھُ۔ خٲر، بہٕ وَنو تۄہہِ کینٛہہ، کرشمہٕ چھا کینن منٛز یِوان؟ زانٛہہ نہٕ، بِلکُل نہٕ۔ اگر تُہۍ یژھِو تہٕ کرشمُک کین میلوٕ، بہٕ ہٮ۪کہٕ۔ اوہ، أزچہِ ضروٗرت زیادٕ منٛز چھَس تُلان۔ زوٚن دِیِو کامیٲبی پٮ۪ٹھ، تس اِنسانس پٮ۪ٹھ۔ کٔرِو رحم یُس منع کٔرِو عادت ترٛاوُن۔ تُہۍ چھِو صُبحس وۄتھان، اگر کُنہِ شکس منٛز ہٮ۪نہٕ یِن چھِ یِوان، تہٕ بہٕ ٲسٕس ٲسس منٛز کٔٹِو یِم، از روزٕ نہٕ بہٕ شکاور۔ یہِ تہِ مہٕ کٔرِو تَمہِ سۭتۍ روزنُک شکاور۔ پزر چھُ یہِ زِ تتھ منٛز شکاور روزنہٕ بجایہِ تُلِو بہٕ لُطف تَمیُک۔ بہٕ کرٕ ٹریفکس منٛز ڈرائیو کرنُک پسند، بانہٕ چھلُن لُطف تُلہٕ، گرِ صفٲیی ہُنٛد لُطف تُلہٕ، از یہِ کر تَمیُک لُطف تُل، کیازکہِ خۄداے سُنٛد اولاد آسنہٕ کِنۍ چھُ یہِ میون حق ہمیشہِ چھُ۔ ٹھیٖک چھُ، تۄہہِ منٛز چھِ کینٛہہ، تِہنٛدِ بُتھِ وٕچھِو، ہیٚکہِ بٔنِتھ یِم ونان چھِ۔ خٲر بیٚنہِ جویس، ژےٚ چھے نہٕ پَے زِ کیُتھ چھُ باسان۔ مگر مےٚ ووٚنمو نا زِ تۄہہِ چھُ اَوٕ باپتھ باسان، کیٛازِکہِ تُہۍ چھِو یِتھَے پٲٹھۍ ہمیشہِ سونٛچان۔ اوہو، ہیلیلویا۔ خٲر، مےٚ روٗز نہٕ خوشی، خٲر، شاید نہٕ تُہۍ ہیٚکِو نہٕ خراب خیال سوٗنٛچِتھ خۄش روٗزِتھ، غمگیٖن خیال، شرارت بٔرِتھ نہٕ خۄش روٗزِتھ۔ دۄہدِش پیٚیوٕ تۄہہِ پننِس خیالس سیوٚد کرُن تہٕ بہٕ کرو ییٚتٮ۪تھ وعدٕ خۄداے سٕنٛدِ وعدٕ مُطٲبِق تہٕ میانہِ زِندگی ہٕنٛدِ تجرُبہٕ مُطٲبِق زِ تُہنٛز زِندگی لگہِ سیوٚد سیوٚد پکنہِ۔ خۄداے سُنٛد وعدٕ چھُ پرٛٮ۪تھ کٲنٛسہِ باپتھ، کانٛہہ تہِ پھُٹہِ نہٕ۔ یُتھ کینٛہہ بہٕ یژھو نہٕ کانٛہہ تہِ دٮ۪ماغس پٮ۪ٹھ قوبوٗ ہیٚچھناوُن۔ زانان چھِو، بس اکھ جان سونٛچ، مگر اکھ سوال پرٛژھو تۄہہِ۔ بہٕ پرٛژھو تۄہہِ اکھ سوال، اگر تُہۍ جان تہٕ منفی سونٛچس منٛز اکھ ٲسِو ژارُن، تُہۍ کیٛازِ یژھِو معٲفی بنُن؟ خٲر، یِم جان سونٛچ وغیرہ سورُے بکواس۔ خٲر، اگر أسۍ تہِ منٛز کیٛاہ غلط چھُ تیٚلہِ اَسہِ منٛز؟ پننِس دٮ۪ماغس پٮ۪ٹھ تھٲیِو قوبوٗ، کیٛازِکہِ اگر تُہۍ قوبوٗ کٔرِو نہٕ، تیٚلہِ کَرِ شیطان قوبوٗ۔ مےٚ پَزِ نہٕ یوٗتاہ تول سپدُن، اَمہِ سۭتۍ چھَس بہٕ تھکان۔ تۄہہِ منٛز گژھِ بس، بہٕ چھَس، بہٕ کرٕ جذبات آسُن، بہٕ چھَس خۄداے سُنٛد اولاد۔ مےٚ چھُ خطاب، سُہ چھُ مےٚ منٛز تہٕ تٔمۍ چھَنس بہٕ بنٲومٕژ۔ بہٕ چھَس ذاتِ پاکس دِل سۭتۍ بٔرِتھ۔ مےٚ منٛز چھِ، یقیٖن کٔرِو، بہٕ چھَس از تہِ پننہِ زندگی منٛز کۭژاہ لٹہِ دۄہس ونان، مےٚ منٛز چھِ مسیح سونٛچ۔ کیٛازِکہِ پرٛٮ۪تھ لٹہِ چھُ مےٚ منٛز سُہ، یہِ فِکرِ گژھِ ترُن، پتہٕ چھَنہٕ پتہ کوٚت چھُ گژھُن۔ پٔزۍ پٲٹھۍ۔ ٹھیٖک چھُ، تُہۍ یژھِو مےٚ پٮ۪ٹھ بنیمژٕ مزٕدار کتھو منٛز اکھ بوزٕنۍ؟ پَے چھا، وۄنۍ چھَس بہٕ گۄڈٕ کھۄتہٕ زیادٕ سمجھدار سپٕزمٕژ۔ مےٚ لوٚگ پَے زِ بہٕ ہٮ۪کہٕ نہٕ اَکہِ لَٹہِ سٮ۪ٹھاہَن چیٖزَن پٮ۪ٹھ زوٚن دِتھ، یُتھ بہٕ گۄڈٕ ٲسٕس کران۔ مطلب چھُ، مےٚ چھُ وُنہِ تہِ دٮ۪ماغ تیز، مگر اَکہِ لٹہِ ہیٚکہِ نہٕ بہٕ أکِس یا دۄن چیٖزن پٮ۪ٹھ ظۄن دِتھ، ٲٹھن پٮ۪ٹھ نہٕ پٔزۍ پٲٹھۍ۔ تہٕ اَکہِ دۄہ صُبحس اوس سٮ۪ٹھاہ کینٛہہ چلان، یِتھ کٔنۍ زَن فون اوس بار بار بجان، کٲفی کینٛہہ اوس سپدان، چیٖز ٲسۍ نہٕ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ زَن آسٕنۍ گٔژھۍ۔ بہٕ ٲسٕس یژھان گرِ نیرُن کُن واتناونہٕ باپتھ اوس ژیر گوٚمُت۔ نٮ۪بر نیرنہٕ برٛونٛہہ نژنووُم ہوٗن، یُتھ زَن سُہ پیشاب کرِ۔ تسُنٛد بسکوٹ دیُتُم کھٮ۪نہٕ خٲطرٕ، سُہ ترٛوو مےٚ پننِس ٲسَس منٛز۔ تہٕ وۄنۍ چھُ سٲنِس پٔرِوارَس منٛز یہِ مذاق بنیومُت زِ مۄمہٕ پٮ۪ٹھ دِیِو ظۄن، سۄ چھِ ڈاگ فوڈ کھٮ۪وان۔ پتہٕ دوٚیمہِ دۄہ بہٕ ٲسٕس پَلو بدلاوان، مےٚ اوس پنُن انڈر ویئر گنٛدٕ پلون منٛز ترٛاوُن، یُس ژھۄٹھ ڈبس منٛز ترٛووُم۔ بہٕ، ٹھیٖک چھُ، ژےٚ پیوٚو وۄنۍ رُکاوُن۔ مےٚ منٛز چھِ مسیح منٛز سونٛچ۔ کیٛازِکہِ تَمہِ وِزِ بنیہِ تُہۍ تہِ یی۔ پَے چھَم نہٕ مےٚ میون ظۄن کَتھ پٮ۪ٹھ چھُ۔ وَنُن چھُم یہِ، مےٚ چھَنہٕ الزایمرٕچ بٮ۪مٲرۍ، مےٚ چھُنہٕ وۄنۍ کینٛہہ تہِ یاد روزان، مگر مےٚ ووٚن نہٕ تیُتھ کینٛہہ۔ مےٚ منٛز چھِ مسیح سٕنٛز سونٛچ، مےٚ ووٚن نہٕ تیُتھ کینٛہہ، مےٚ چھِ مسیح سٕنٛز سونٛچ۔ پَے چھو، خۄداے چھُنہٕ مےٚ أتھۍ اَکہِ لَٹہِ ٲٹھ چیٖز کرناوُن یژھان، سُہ چھُنہٕ شاید یہِ وَنُن یژھان، تہٕ شاید پَزِ مےٚ اِکوَٹہٕ چیٖز وارٕ وارٕ کَرُن، مگر اَمیُک مطلب چھُنہٕ مےٚ چھُنہٕ دٮ۪ماغ تیز۔ تۄہہِ پَزِ ہُشار روزُن زِ شیطان کیٛاہ ترٛاوِ تُہنٛدِس دٮ۪ماغس منٛز۔ پٔکِو مُقدس کِتاب شےٚ وٕچھو۔ تہٕ سُہ اِنسان وٕچھون یَس خۄداے سٕنٛز ؤنمٕژ کامہِ پٮ۪ٹھ یقیٖن اوس نہٕ زِ سُہ ہیٚکہِ ہے سُہ پوٗرٕ کٔرِتھ۔ مُقدس کِتاب 6:12، یا خۄداے مےٚ، ہاں، مےٚ میٖلۍ 12 پوینٹ یا خۄداے۔ میانہِ طرفٕکۍ لوٗکھ آسن شرط لگاوان، شاید ہٮ۪کہٕ بہٕ امہِ ساروی سۭتۍ ییٚمہِ ہفتہٕ نیٖرِتھ۔ شُکریہ۔ مےٚ پیٚیہِ جان بننٕچ کوٗشِش کرٕنۍ۔ وعدٕ 6:12 شروٗعات۔ اکھ اِنسان اوس گِدون، ییٚمۍ سُنٛد استعمال خۄداے اوس یژھان کرُن، تہٕ بہٕ وَنو تۄہہِ، ییٚتٮ۪تھ چھِ تۄہہِ منٛز سٮ۪ٹھاہ گِدون، یُہُنٛد استعمال خۄداے چھُ یژھان کرُن۔ مگر تُہۍ پانس خۄداے سٕنٛدِ نظرِ سۭتۍ وٕچھِو نہٕ، تیٚلہِ چھُ خۄداے تۄہہِ کینٛہہ کرنُک بُلاوٕ دِوان، توتہِ ٲسِو نہٕ تۄہہِ یقیٖن۔ تۄہہِ چھُ یقیٖن کرُن زِ یہِ خۄداے کرناوُن چھُ یژھان، تُہۍ ہیٚکِو کٔرِتھ۔ کرشمہٕ چھِ کینن منٛز یِوان؟ نہ، زانٛہہ نہٕ۔ تہٕ یہوہ سٕنٛدۍ فرشتن ووٚن دیٖدار دِتھ، وۄنۍ چھِ فرشتہٕ تس برونٛہہ کنہِ یِوان۔ پَے چھو، اگر تۄہہِ وۄنۍ شک تہٕ بے یقینی چھِ تہٕ کینٛہہ تہِ ہیٚکِو نہٕ یقیٖن دیُنٲوِتھ۔ تہٕ یہوہ سٕنٛدۍ فرشتن ووٚن، یہوہ، سُہ چھُے ژےٚ سۭتۍ بہادُر سِپٲہی۔ تَمہِ ساتہٕ ووٚن گِدونن، یا خۄداے، عرض بوز، مگر یہوہ أسۍ سۭتۍ آسہِ ہے، اَسہِ پٮ۪ٹھ کیٛازِ پیٚیہِ مُصیٖبت؟ تہٕ یُتھ تہِ حٲرٲنی وجن کامٮ۪ن ہُنٛد ذِکر چھُ، سانٮ۪ن زِٹھٮ۪ن ٲسۍ یہِ وَنان، کیٛاہ یہوہن أنۍ نا أسۍ مصرٕ منٛز چھُڑٲوِتھ؟ تِم کتہِ روٗدۍ؟ وۄنۍ ترٛٲوِو أسۍ یہوہن تہٕ تِم مِدیٲنۍ حوالہٕ کٔرِنۍ۔ یہِ کیُتھ طریٖقہٕ چھُ؟ تٔمۍ فرشتن ییٚمۍ دیٖدار ہٲوِتھ ووٚن، او بہادُر سِپٲہۍ، خۄداے سٕنٛدۍ عظیٖم اِنسان، او خۄداے، عرض بوز۔ مطلب، بہٕ چھَس یہِ اِنسان وٕچھان۔ خۄفتن ژامُت، مٲنِو زَن چھُ سُہ کِہیٖنۍ تہِ۔ او خۄداے، یہوہ چھُ مےٚ سۭتۍ، تیٚلہِ کیٛازِ آیہِ اَسہِ پٮ۪ٹھ مُصیٖبت؟ تہٕ اگر خۄداے پٔزۍ پٲٹھۍ چھُ، تیٚلہِ کیٛازِ چھِ میٛانہِ زِندگی منٛز ییٖتیٛاہ مسلہٕ؟ ٹھیٖک چھُ، وۄنۍ چھُ بیٛاکھ۔ وۄنۍ اگر خۄداے مےٚ سۭتۍ چھُ، تیٚلہِ کیٛازِ آیہِ میٛانہِ زِندگی منٛز ییٖتۍ مُصیٖبت تہٕ مسلہٕ؟ ٹھیٖک چھُ، وۄنۍ وٕچھو بیٛاکھ وعدٕ۔ تَمہِ ساتہٕ کٔر یہوہن تس پٮ۪ٹھ نظر تہٕ ووٚننس، پنُن یِہوٚے طاقت ہٮ۪تھ گژھ تہٕ ژٕ چھُڑاوُکھ اسرائیل مِدیانٮ۪ن نِش۔ کیٛاہ مےٚ سوٗزمَکھ نا ژٕ؟ تہٕ تٔمۍ ووٚن، یا خۄداے میون عرض بوز، بہٕ کیٛازِ چھُڑاوَکھ اسرائیل؟ وۄنۍ چھُ مےٚ یہِ پسنٛد۔ وٕچھ، میون خاندان چھُ سٲرسٕے دٔرِس منٛز کنگال، تہٕ بہٕ چھُس پننِس مٲلۍ سٕنٛدِس گرس منٛز لۄکُٹ۔ خۄدایا، ژےٚ ژورتھن غلط اِنسان، ژےٚ ژورتھن غلط اِنسان۔ تہٕ اگر تٔمۍ یُتُے آسہِ ہے ووٚنمُت، خۄداے، اگر ژٕ وَنَکھ، بہٕ کَرٕ تہٕ بہٕ کَرٕ۔ عیسیٰ سٕنٛدِ دِنہٕ آمتہِ طاقتہٕ دٔسۍ کَرٕ بہٕ سورُے کینٛہہ۔ وۄنۍ چھِو زانان زِ تَسُنٛد مسلہٕ کیٛاہ اوس؟ سُہ اوس خۄدایَس وٕچھنہٕ بجایہِ پانَس کُن وٕچھان۔ اگر تُہۍ مانان چھِو زِ یہِ کرُن چھُ، تُہۍ ہیٚکِو تُہۍ کٔرِتھ۔ تۄہہِ پزِ نہٕ پانس کُن وُچھُن، کیازِ کہِ ضبطی چھُ، ییٚلہِ أسۍ پانس کُن وُچھو، تہٕ أسۍ لگو سونٛچنہِ، "بہٕ ہیٚکہٕ نہٕ کٔرِتھ۔ بہٕ ہیٚکہٕ نہٕ کٔرِتھ۔ بہٕ ہیٚکہٕ بیٚیہِ برداشت کٔرِتھ۔ خۄدایا، ژٕ چھُکھ میون بوزان۔ بہٕ ہیٚکہٕ نہٕ یہِ بیٚیہِ برداشت کٔرِتھ۔" تُہۍ رُکِو یہِ، کیازِ کہِ امہِ سۭتۍ چھُ یہِ خۄدایس کِنۍ آر۔ یا خۄداے، ہار مانناو، بہٕ چھَس سٮ۪ٹھاہ گوٚو۔ ہار چھُس مانان، خۄداے ؤنِو، بہٕ چھُس سپدیو۔ وۄنۍ ؤنِو، کوٚروٕ ہیٚچھِو۔ بہٕ ہیٚکہٕ نہٕ کٔرِتھ۔ ہیٚچھِو خۄدایہِ سۭتۍ اقرار کرُن۔ خٲر، گِدعون روٗد ونان، مگر خۄداے اوس تس استعمال کرُن یژھان، مگر تمہِ برونٛہہ گژھِ تس زٕ یا ترٛےٚ ثبوٗت۔ پَے چھو، یِم چھِنہٕ، پٔزۍ پٲٹھۍ چھِنہٕ۔ خۄداے اوس تسٕنٛدِ وعدس پٮ۪ٹھ یقیٖن یژھان۔ پٔزۍ پٲٹھۍ، تہٕ بہٕ چھَسو ونان، خۄداے کرناوِ تُہنٛدِ دٔسۍ عظیٖم کامہِ۔ پرواے چھُنہٕ زِ تُہۍ کتہِ پٮ۪ٹھ چھِو آمٕتۍ، تُہنٛد تعلیٖم ہُنٛد کیٛاہ چھُ، تُہنٛد پریوارُک اوٚنٛد پوٚک کیٛاہ چھُ، تۄہہِ کم غلطی چھو کٔرمٕژ، تُہنٛد سیوٚد ہورمُت کیٛاہ چھُ۔ خۄداے ہیٚکہِ تُہنٛدِ دٔسۍ حٲرانی واجٮ۪ن تہٕ کمال چہِ کامہِ کرنٲوِتھ۔ اگر تُہۍ ؤنِو، "خۄدایا، بہٕ چھُس ییٚتی، اگر ژٕ کٲنٛسہِ ہٕنٛدِ دٔسۍ ہٮ۪ککھ کرنٲوِتھ، تہٕ میانہِ دٔسۍ تہِ ہٮ۪ککھ کرنٲوِتھ یِم کامہِ، تہٕ بہٕ چھُس ییٚتی۔" مےٚ چھُ یقیٖن زِ ؤنِو، بہٕ کرٕ۔ تۄہہِ منٛز چھِ کینٛہہ زندگی نِش بیزار گٔمٕتۍ، یہِ چھُ صحیح۔ اَمیُک وجہ چھُ یہِ زِ تُہۍ چھِو نہٕ زانٛہہ تہِ کانٛہہ حوصلہٕ بٔرِتھ خیال سونٛچان۔ سونٛچُن کٔرِو شروٗع۔ کیٛاہ ؤنِو زِ از کُس جان چیٖز سپدِ از؟ أزیُک دۄہ نیرِ سٮ۪ٹھاہ جان۔ تُہۍ ؤنِو، خٲر، مےٚ سوٗنٛچ اَکہِ لَٹہِ تہٕ کینٛہہ تہِ سپدیو نہٕ۔ یہِ چھُ میون مُدٕ۔ پَے چھَوٕ، بہٕ چھَس کُنہِ ساتہٕ خۄدایَس وَنان تہٕ کُنہِ تہِ بد طریٖقہٕ نہٕ، مگر بہٕ چھَس وَنان، خٲر خۄدایا، بہٕ روزٕ تہٕ ژھۄپہٕ کٔرِتھ، یوٚتام نہٕ ییٚتٮ۪تھ جایہِ پٮ۪ٹھ زینہٕ تہٕ۔ کیٛازِکہِ سُہ چھُ اَسہِ نِش پَکہٕ فٲصلہٕ ہمیشہِ یَژھان، سُہ چھُ یَژھان پَکہٕ فٲصلہٕ۔ مگر مُقدس کِتاب چھِ وَنان، تہٕ تُہۍ ہیٚکِو پرٛٲوِتھ حٲصِل کٔرِتھ، تُہۍ ہیٚکِو حٲصِل کٔرِتھ۔ اگر خۄداے کٲنٛسہِ باپتھ کَرِ، تۄہہِ باپتھ تہِ کَرِ، مگر بہٕ چھُس خاندانس منٛز ساروی کھۄتہٕ لۄکُٹ تہٕ دٲرِس منٛز چھُس کنگال۔ پانس پٮ۪ٹھ ہٹٲیِو نظر تہٕ خۄدایس پٮ۪ٹھ ٹِکٲیِو نظر۔ نمبر 13، 24، بہٕ ہٮ۪کہٕ مسیح سٕنٛدِ طاقتہٕ ذٔریعہٕ زندگی منٛز یہِ تہِ کرُن یژھ تہِ کٔرِتھ بہٕ چھَس یژھان۔ تُہۍ ؤنِو یہِ سوٗنٛچِتھ سوٗنٛچِتھ، دۄہرٲیِو یہِ سوٗنٛچِتھ تہٕ پتہٕ ؤنِو، گاسہٕ ژٹنہٕ وِزِ ؤنِو شاہ سۭتۍ۔ یہِ ییٚلہِ تُہۍ گرٕ صاف ٲسِو کران، کامہِ پٮ۪ٹھ گژھنہٕ وِزِ ڈرایو ٲسِو کران، پَے چھَم نہٕ زِ کیٛاہ سپدن وول خۄداے، مگر یہِ تہِ سپدِ بہٕ سنبھال تہِ، تہٕ سُہ کرٕ بہٕ آسان۔ کیٛازِکہِ ژٕ چھُکھ مےٚ سۭتۍ، اگر تۄہہِ صحیح دۄہس پٮ۪ٹھ خۄش باسِوٕ، تیٚلہِ تُلِو مُصیٖبت۔ 40 دۄہو پتہٕ آیہِ تِم تَمیُک مُلکُک سِر ہٮ۪تھ تہٕ پران جنگل کِس قادیش ناو جایہِ پٮ۪ٹھ موسیٰ، ہارون تہٕ اسرائیلن ہٕنٛز سٲرٕے منڈلی ہٮ۪تھ وٲتۍ تہٕ سارنٕے دِتُن اِشارٕ تہٕ تَمیُک مُلکٕکۍ مٮ۪وٕ ہٲوِن تِمن۔ تِمو ووٚن موسیٰ ہس یہِ ہٲوِتھ زِ یتھ مُلکس منٛز ژےٚ ٲسِتھ روٗزِتھ ٲسِتھ، تتھ منٛز ٲسۍ پٔزۍ پٲٹھۍ دۄدٕکۍ تہٕ ماشِکۍ دٔریاو بہان تہٕ تتہِ چھُے تہِ وۄپدان۔ وۄنۍ اوس تِمو عہد واجٮ۪ن زٔمیٖنس مُتعلق بوٗزمُت، زٔمیٖن تہِ ٲس ٲٹھس پٮ۪ٹھ یتھ ویرانس منٛز، تہٕ وۄنۍ چھِ یہِ سۄ نزدیٖک۔ تِم ہٮ۪کن رازدارن سوٗزِتھ تمیُک بیورٕ ہٮ۪تھ، تہٕ تِم آیہِ واپس تہٕ یوٗتاہ بوٚڑ مٮ۪وٕ وُچھُکھ، یُس تِمو پھیٚکِس پٮ۪ٹھ دۄن اِنسانن ہٕنٛدِ سہارٕ سۭتۍ لورٮ۪و سۭتۍ اوس پٮ۪وان نیُن۔ تہٕ تِمو ووٚن، "اچھا، یہِ مٮ۪وٕ چھُ، یہِ چھُ کمالُک، وعدٕ 28 چھِو تُہۍ ییٚتہِ ژھانٛڈان۔" مگر تَمہِ مُلکٕکۍ روزن وٲلۍ چھِ پٔزۍ پٲٹھۍ طاقتور۔ تہٕ پتہٕ ووٚن تِہُنٛد ناو، تہٕ تِم ہِتی، یبوسی تہٕ پرونشی، تہٕ ہِتی، ہِتی، ہِتی۔ مگر تَمہِ مُلکٕکۍ روزن وٲلۍ چھِ طاقتور، تہٕ تِہنٛدۍ شہر چھِ قلعہٕ وٲلۍ تہٕ سٮ۪ٹھاہ بٔڑۍ تہِ۔ تہٕ أسۍ چھِ جِن وُچھمٕتۍ۔ وعدٕ 29، اموریُک چھُ تتہِ بٔسِتھ، تہٕ تتہِ چھِ ہِتی، یبوسی تہٕ شاموری روزان۔ تہٕ کالیب شاندار، کالیب شاندار، یِمو 85 وُہُر وٲتِتھ بوو یہِ خۄدایس اکھ پہاڑ مۄنگُکھ۔ 85 تہٕ تٔمۍ ووٚن خۄدایس، "مےٚ دِ اکھ پہاڑ، کیٛازِکہِ یَتھ وٲنٛسہِ منٛز تہِ چھَنہٕ میٛٲنۍ نظر کمزور گٔمٕژ تہٕ طاقت تہِ چھُم نہٕ کم سپُدمُت 65 وٕہٕرۍ تہِ۔ نہ، مےٚ دِیِو پہاڑ۔ مُقدس کِتاب چھِ وَنان، کالیب تہٕ یشوعس، تِم دۄنوَے ٲسۍ سٮ۪ٹھاہ الگ روح۔ تُہۍ کیُتھ روح یژھِو پانہٕ؟ مگر، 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 بیٚیہِ نہ، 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 بیٚیہِ مگر، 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 بیٚیہِ نہ، نہ، نہ۔ مگر، مگر، بیٚیہِ نہ، نہ۔ تِم کٔڑِو پننہِ مِزازٕ منٛز، خٲر زانان چھَس۔ خۄداے چھُ جان، جان چھَس۔ وعدٕ چھُ وَنان، کٲنٛسہِ ہُنٛد تہِ وۄزُم مہ تھٲیِو۔ مگر بہٕ چھُس قرضس منٛز پھُٹمُت تہٕ بہٕ چھُس بس مگر، مگر۔ گوٚو سُہ یُتھ مٮ۪وٕ زن خۄدایَن ووٚن، بالکل صحیح۔ مگر، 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 مگر۔ خۄدایَن ووٚن، یہِ چھُ مٮ۪وٕ، بالکل صحیح۔ مگر کالیب توتہِ اوس توتہِ کالیب وعدٕ 3، مگر کالیبن ووٚن موسیٰ ہس برونٛہہ کنہِ لوٗکن ژھۄپہٕ کرناونہٕ کہِ منشایہِ سۭتۍ۔ أسۍ پکو وٕنکیٚس کھٔسِتھ، مےٚ چھُ پسند۔ پَے چھَوٕ کھٔسِتھ پکنُک کیٛاہ اوس اہم؟ تہِ سونٛچُن تہِ نہٕ، تِم ٲسۍ نہٕ سونٛچان موتُک۔ اکثر چھِ أسۍ موتس مُتعلق سونٛچان۔ مُقدس کِتاب چھِ وَنان، گولیاتن مُقابلہٕ کرنہٕ وقتہٕ داوٗد دوریو لڑایہِ جایہِ کُن۔ سُہ اوس نہٕ سونٛچُن یژھان زِ گولیات کوٗتاہ بوٚڑ تہٕ ظٲلِم چھُ۔ ییٚمہِ وقتہٕ سُہ بہٕ خۄداے سٕنٛدِس ناوس سۭتۍ ژےٚ برونٛہہ کنہِ کھڑا تہٕ از ٹھہراو بہٕ دم چون کلہٕ ژٔٹتھٕے۔ تہٕ تٔمۍ کٔر پیشن گویی۔ تۄہہِ منٛز کینٛہَن باسہِ زِ خۄداے چھُ برونٛہہ کنہِ کینٛہہ جان چیٖز تھٲومٕتۍ، تٔمۍ سوٗنٛچ موت تہٕ تُہۍ روٗدِو تس زندگی ژٕہنس تام پٮ۪ٹھ سونٛچان۔ تُہۍ روٗدِو توٚتام سونٛچان، یوٚتام نہٕ تُہۍ کھوٗژِتھ بِہِتھ گٔیوٕ۔ تہٕ پنُن پان گوٚو مٔشِتھ زِ عیسیٰ ہس منٛز کم چھِ أسۍ واریاہ لٹہِ چھُ محسوٗس سپدان، خبر بہٕ کیٛاہ چھَس کران، مگر بہٕ چھَس وۄتھان تہٕ کران۔ ڈیوس چھِ پرٛٮ۪تھ وقتہٕ ونان، ییٚتٮ۪تھ أسۍ تٔتی پٮ۪ٹھ کِتھ کٔنۍ آیہِ یوٚتام۔ مطلب، تُہۍ چھِو نہٕ بالکل زانان، زٲنِتھ تہِ ہٮ۪کو نہٕ۔ مطلب، ییٚلہِ تِم تصویٖر تُہۍ ہاوان چھِو، ییٚتٮ۪تھ گرٕ کِس تاہ خانس منٛز منسٹری شروٗع کٔر، بس تۄہہِ چھُو نہٕ فِکری تران۔ یہِ چھُ یہِ زِ یہِ اوس کتھ مےٚ فِکری چھَنہٕ تران، سۄ کرٕنۍ چھِ خۄدایَس ورٲے نامُمکِن۔ نامُمکِن۔ خۄدایَس ورٲے چھِ سۄ نامُمکِن، أنٛزرَنۍ چھَنہٕ مُمکِن۔ مطلب، زانٛہہ ہیٚکہِ نہٕ سپدِتھ۔ زانٛہہ نہٕ، کِتھ کٔنۍ نہٕ۔ ہیٚکہِ نہٕ سپدِتھ زٕہٕنۍ تہِ نہٕ۔ مگر یہِ چھُ تہٕ کرشمہٕ میلن کینن منٛز۔ آمیٖن۔ تہٕ مےٚ خۄدایَس سۭتۍ اقرار کرُن، اگر تُہۍ ؤنِو، "I can, I can." 12 لوٗکھ ٲسۍ گٔمٕتۍ، 10 ووٚن، زانٛہہ نہٕ، صرف دوٚیِم ووٚن، "أسۍ کرو۔ أسۍ کھٔسِتھ بناوو مُلک پنُن ضروٗر۔" سُہ چھُ اَسہِ کرنُک طاقت۔ 31، مگر یِم مرد سۭتۍ ٲسۍ گٔمٕتۍ، تِمو ووٚن، "أسۍ منٛز چھُنہٕ۔" دۄیو ووٚن، "اَسہِ منٛز چھُ۔" دوٚیمو ووٚن، "اَسہِ منٛز چھُ۔" 10 ووٚن، "اَسہِ منٛز چھُنہٕ۔" مگر خۄدایَس باپتھ کینٛہہ چھِو کرُن یژھان تہٕ پننہِ زندگی منٛز کٔڑِو منفی سونٛچ وٲلۍ لوٗکھ تہٕ برونٛہہ پٔکِو، مہ سوٗنٛچِو زِ خۄداے چھُ کینٛہہ توتہِ برونٛہہ کنہِ تھوٚمُت تہٕ سٲری لوٗکھ کرن ژرِ پوٚپ کٔرِتھ تۄہہِ استقبال۔ لوٗکو ووٚن، "بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ، بہٕ چھَس پاگل۔" دوست ترٛٲوِم چرچن ژھٕننَس کٔڑِتھ۔ خٲر، یہِ چھَس بہٕ ییٚتٮ۪تھ۔ بہٕ چھَس سمجھان زِ تِمو کیٛازِ ووٚن۔ پوٗرٕ طریٖقہٕ سمجھ، اگر مےٚ پاگل پنُن خیال یی ہے تہٕ شاید ما بنہِ ہم تِژھ سونٛچ۔ مگر تیُتھ کینٛہہ سپُد نہٕ، بہٕ چھَس تۄہہِ کینٛہہ ہاوُن یژھان۔ وعدٕ 33، پٔکِو جلدی، اَمہِ کِس ٲخرس منٛز واتو۔ أسۍ وٕچھِ بٔڑۍ ڈیٖل ڈول وٲلۍ نپیلو، یِم عناق سٕنٛز پُے چھِ، تہٕ أسۍ چھِ پننہِ نظریہِ منٛز تِمن برونٛہہ کنہِ گاسہٕ کیٚمٮ۪ن ہٕنٛدۍ پٲٹھۍ بوزنہٕ یِوان، تہٕ تِہنٛز نظرِ منٛز تِمن کیٛازِکہِ اوس نہٕ یقیٖن زِ تِم چھِ بٔڑۍ ڈیٖل ڈول وٲلۍ تہٕ تِم ہارناوٕنۍ ٲسۍ، کیٛازِکہِ تِہنٛزِ نظرِ منٛز ٲسۍ تِم پانس گاسہٕ کیٚمٮ۪ن ہٕنٛدۍ پٲٹھۍ وٕچھان۔ تِم ٲسۍ نہٕ خۄدایَس کُن وٕچھان، پٔزۍ پٲٹھۍ ٲسۍ وٕچھان خۄدایَس کُن۔ خٲر، زانان چھِو، أسۍ چھِ پانَس سۭتۍ کَتھ کَران، مگر اہم چھُ یہِ زِ أسۍ کِتھ چھِ کَتھ کَران تہٕ خاص کر أسۍ کِتھ پٲٹھۍ چھِ پنٕنۍ پانَس پوٚت کالَس تہٕ مُستقبِلَس مُتعلق کَتھ کَران۔ سٮ۪ٹھاہ ضروٗری چھُ تُہۍ کٔرِو خۄداے سٕنٛدۍ پٲٹھۍ پانس سۭتۍ کتھ تہٕ امیُک اندازٕ ہیٚکہِ تۄہہِ آیت پٔرِتھ لٔگِتھ۔ زانان چھِو، بہٕ چھَس گۄڈٕ پٲٹھۍ یہِ ونان آمٕژ زِ تُہۍ ہیٚکِو نہٕ پٲنۍ پانس نِش بٔچِتھ تہٕ پانس مُتعلق صحیح بات چیٖت کرٕنۍ چھِ سٮ۪ٹھاہ ضروٗری۔ أسۍ چھِ تُہنٛدِ خٲطرٕ پٔزۍ پٲٹھۍ ونان، خۄداے چھُ یژھان تُہۍ گٔژھِو ہیٚچھِنۍ پٔزۍ پٲٹھۍ دۄہرُن نوٚو۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔